الحمد للہ رب العالمین۔ ییٚلہِ بندٕ چھُ پران رویہِ زمینس پٮ۪ٹھ، پیشنن، دِگرن، شامن، خۄفتنس، نفلس منٛز، فرضس منٛز، سنتس منٛز، کیٛاہ پران؟ الحمد للہ رب العالمین۔ امام ٲسِتھ تہٕ مقتدی ٲسِتھ، فقال اللہ عز وجل حمدنی عبدی۔ ژٕ چھُکھ ییٚتہِ پران، چون چھُ عرشس پٮ۪ٹھ تھٮ۪کان رۄب، دپان فرشتن، فقال اللہ تعالی حمدنی عبدی، میٲنۍ بندن کٔرِ میٲنۍ تعریف بیان۔ ییٚلہِ بندٕ پران الرحمن الرحیم، رۄب چھُ عرشہِ پٮ۪ٹھ ونان فرشتن، دپان چھُکھ، اثنی علی عبدی، میٲنۍ بندن کٔرۍ میٲنۍ ثنا بیان۔ ییٚلہِ بندٕ پران مالک یوم الدین، رۄب چھُ عرشس پٮ۪ٹھ تھٮ۪کان فرشتن، دپان چھُکھ، مجدنی عبدی، میٲنۍ بندن کٔر میٲنۍ بزرگی بیان۔ ییٚلہِ بندٕ پران ایاک نعبد و ایاک نستعین، دپان چھُس، ہذا بینی و بین عبدی ولعبدی ما سأل۔ یہِ چھُ ایگریمنٹ، یہِ چھُ کمٹمنٹ، یہِ چھُ وعدٕ بندس تہٕ مےٚ درمیان۔ تٔمی کھیووُس، تٔمی چووُس، تٔمی براے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ پتہٕ ونان مران مران، دپان، وۄنۍ ونہو بہٕ کامیاب کِتھ پٲٹھۍ گٔژھِو۔ دوٚپُن، پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ یُس تہِ واز پرن وول یی، یُس تہِ تبلیغ کرن وول یی، کینٛہہ مٲنزٮ۪س نہٕ، یوٚتام نہٕ ریفرنس دی، یوٚتام نہٕ حوالہٕ دی۔ یہِ چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ وَلَا تَتَّبِعُوا السُّبُلَ۔ صراط مستقیم چھے اکھ، أتھۍ أکِس وتہِ پتہٕ پتہٕ پٔکۍ زِ، أکِس وتہِ پتہٕ پتہٕ پٔکۍ زِ۔ اُمت کٔرزٮ۪ن نہٕ ژورن حصن منٛز تقسیٖم، پانٛژن حصن منٛز تقسیٖم، شٮ۪ن حصن منٛز تقسیٖم۔ يقول الله تعالى وتبارك في الفرقان الحميد والقرآن المجيد، بعد أعوذ بالله من الشيطان الرجيم: من عمل صالحا من ذكر أو أنثى وهو مؤمن فلنحيينه حياة طيبة ولنجزينهم أجرهم بأحسن ما كانوا يعملون. وقال النبي صلى الله عليه وسلم: حبب إلي من الدنيا الطيب والنساء وجعلت قرة عيني في الصلاة. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم احفظنا بالإسلام قائما، واحفظنا بالإسلام قاعدا، واحفظنا بالإسلام راقدا، ولا تشمت بنا عدوا ولا حاسدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. خۄش روز مومنا، دیٖن گوٚو اظہار مبارک۔ خۄش روز مومنا، دیٖن گوٚو اظہار مبارک۔ برحق چھُ خدا تی ژٕ کر اقرار مبارک۔ برحق چھُ خدا تی ژٕ کر اقرار مبارک۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ تابع چھُ ہر سُہ وحدتُک انوار مبارک۔ تابع چھُ ہر سُہ وحدتُک انوار مبارک۔ تس پٮ۪ٹھ چھُ رٲضی پان خدا موٗجِبِ قرآن۔ تس پٮ۪ٹھ چھُ رٲضی پان خدا موٗجِبِ قرآن۔ اہلِ حدیثن سُے چھُ مذہب دار مبارک۔ اہلِ حدیثن سُے چھُ مذہب دار مبارک۔ انور چھُ لٲگِتھ جامہٕ صبرُک پام دیٖتن لوٗکھ۔ انور چھُ لٲگِتھ جامہٕ صبرُک پام دیٖتن لوٗکھ۔ از حُبِ مولا چھُے ونان اشعار مبارک۔ از حُبِّ مولا چھُے ونان اشعار مبارک۔ خۄش روز مومنا، دیٖن گوٚو اظہار مبارک۔ واجب الاحترام ضلعی ذمہ دار، تحصیل ذمہ دار، حلقہ ذمہ دار، سامعین محترم و مکرم، اللہ بزرگ و برتر سٕنٛدٮ۪ن بے شمار حمد و ثناہن تہٕ حمد و تعریفن سۭتۍ ٲسِن درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر گنجٲیش آسہِ برونٛہہ برونٛہہ پکنٕچ، سامعین چھِ نٮ۪برٕ کنۍ، اگر باسہِ تۄہہِ منٲسب، تھوڑا پٔکِو برونٛہہ۔ اگر کینٛہہ ہیٚکن بیٚیہِ تہِ اکاموڈیٹ گٔژھِتھ، سُہ چھُ سانہِ خٲطرٕ، تُہنٛدِ خٲطرٕ بہتر۔ اللہ کرِ تۄہہِ تہِ جنتس اندر وسیع جاے عطا۔ سانٮ۪ن والدینن تہِ کرِ جنت الفردوسس اندر جاے۔ یور یِنہٕ والٮ۪ن تہِ، گرِ بوزن والٮ۪ن تہِ دی جہنم کہِ نارٕ نِش نجات۔ اسہِ سارنٕے ہٕنٛدۍ ہم تہٕ غم کٔرِن دوٗر، سٲنۍ پریشٲنی کٔرِن دوٗر۔ یِم بیمار تِمن کٔرِن شفایہِ کاملہ، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ نرِ مزوٗرن کٔرِن پنٕنۍ یٲری، تٲجر پیشن کٔرِن پنٕنۍ یٲری، نان گارن کٔرِن پنٕنۍ یٲری، عیال بارن کٔرِن پنٕنۍ یٲری، زمیٖندارن کٔرِن پنٕنۍ یٲری۔ یِم گوٚبٕرۍ پٔرِتھ لیکھِتھ بے روزگار، رُت روزگار کٔرنکھ عطا، حلال روزی کٔرنکھ عطا۔ پروردگارا، اسہِ سارنٕے یِم حاجات تِم کر أزۍ روا۔ پروردگارا، سٲنۍ جٲیز حاجات کر روا۔ بے اولادن کر اولاد صالح عطا، بے اولادن کر اولاد صالح عطا۔ پروردگارا، یِم مٲنٛزِ اتھٕ ہٮ۪تھ پرٛارن کورِ، تِمن کر نیک جوڑٕ عطا۔ یِم لڑکہٕ پرٛارن، تِمن کر نیک جوڑٕ عطا۔ پروردگارا، سٲنِس قرضس کر نکھوت، سانٮ۪ن مرضن بخش شفا، سٲنِس منگنس بخش اجابت۔ پروردگارا، یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، یہِ گام کرن عبدالآباد، یہِ جماعت کرن عبدالآباد۔ یِم أسۍ اورٕ حاجات ہٮ۪تھ آمٕتۍ، تِم کر سٲنۍ روا۔ پروردگارا، اسہِ دِ ہمو نِش نجات، اسہِ دِ غمو نِش نجات، اسہِ دِ پریشٲنیو نِش نجات۔ پروردگارا، اسہِ ہاو اتحادُک بہار، اسہِ ہاو ایمانُک بہار، اسہِ ہاو اعمال صالحاتن ہُنٛد بہار۔ آمین یا رب العالمین۔ مگر گوٚبرۍ کرن سٲری فون بند، تیٚلہِ پرٕ بہٕ واز۔ سٲری کرن فون بند۔ کٔرِو سا گوٚبرۍ فون بند۔ ییٚتہِ چھُ میٖڈیا، یِہوٚے کرِ پتہٕ تۄہہِ سینڈ انشاءاللہ۔ أسۍ آسو أڑۍ مٔزوٗرۍ یتھ منٛز، أڑۍ آسو مُلٲزِم، أڑۍ آسو تٲجِر۔ اڑٮ۪ن آسہِ گژھان عٲرقس تہٕ پانس کُنُے۔ أڑۍ آسن دۄہس راتس کران محنت شاقہ، مگر امہِ باوجوٗد چھِ أسۍ پنُن پان سمجھان أسۍ چھِ سرمایہ دار، أسۍ چھِ أمیٖر، أسۍ چھِ أمیٖر، أسۍ چھِ richest one among all the people، أسۍ چھِ luckiest one among all the people، أسۍ چھِ تمام لُکو منٛز خۄش قسمت۔ اگر سوال پرژھن کیازِ، تۄہہِ تہِ چھِ تِمے زٕ نرِ، اسہِ تہِ چھِ تِمے زٕ نرِ۔ تۄہہِ تہِ چھِ تِمے زٕ زنٛگہٕ، اسہِ تہِ چھِ تِمے زٕ زنٛگہٕ۔ تۄہہِ تہِ چھِ تِمے باڈی پارٹس، اسہِ تہِ چھِ سُے باڈی پارٹس۔ تۄہہِ تہِ چھِ ایگریکلچر لینڈ، اسہِ تہِ چھِ ایگریکلچر لینڈ۔ تۄہہِ تہِ چھُ روزنہٕ خٲطرٕ مکان، اسہِ تہِ چھُ روزنہٕ خٲطرٕ مکان۔ تُہۍ کمہِ حیثیت چھِو سانہِ کھۄتہٕ خۄش قسمت؟ أسۍ کیٛاہ دِمو جواب؟ أسۍ ونوکھ، أسۍ چھِ پرن وٲلۍ، رضیت باللہ ربا وبالاسلام دینا وبمحمد صلی اللہ علیہ وسلم نبیا۔ اسہِ چھُ ربن کوٚرمُت دینِ اسلامُک نوٗر عطا۔ اسہِ چھُ ربن کوٚرمُت دینِ اسلامُک دیٖنِ اسلامُک نوٗر عطا۔ أسۍ چھِ رۄبن بنٲومٕتۍ سرمایہِ دار۔ کیازِ رۄبن کوٚر سورہ نساء کہِ حوالہٕ بیان، فمن یرد اللہ ان یہدیہ، پس ییٚمِس بہٕ یژھان چھُسی ہدایت دیُن یا رسول اللہ صلی اللہ علیہ وسلم۔ ییٚمِس کُس یژھان ہدایت دیُن؟ پروردگار۔ تٔمِس کیٛاہ کران عطا؟ فرماوان، یشرح صدرہ للاسلام۔ تٔمۍ سُنٛد سیٖنہٕ کھولان پروردگار، تٔمِس کران نوٗرِ اسلام عطا، تٔمِس کران نوٗرِ توحید عطا۔ سُہ چھُ صُبحن تہِ، سُہ چھُ شامن تہِ، سُہ چھُ فجر نماز پٔرِتھ، ییٚتہِ سُہ پران چھُ اللہ اکبر، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ واریاہ غلط فہمی آسن یتھ علاقس تہِ، یتھ منہجس متعلق، یتھ جماعتس متعلق۔ اکھ غلط فہمی آسٮ۪کھ یہِ تہِ پھٲلٲومٕژ، یِم چھِنہٕ شاید ذِکِر کرن وٲلۍ۔ آسٮ۪کھ نا یہِ تہِ پھٲلٲومٕژ؟ یِم نہ سا چھِ شاید ذِکِر کران کینٛہہ۔ نہ، نہ، سۄ چھَنہٕ کتھ کینٛہہ۔ أسۍ چھِ ونان ذِکِر کرن وول کوٚر زِندٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ذِکِر نہ کرن وول کوٚر مردٕ بیان دیٖنن محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ چھُ بخاری شریفُک حدیث مبارک کتاب الدعواتس اندر، مثل الذی یذکر ربہ والذی لا یذکر مثل الحی والمیت۔ وَن حض یِمن پننِس اُمتس، دپُکھ ذِکِر کرن وٲلۍ سٕنٛز مثال، ذِکِر نہ کرن والٮ۪ن ہٕنٛز مثال۔ ذِکِر کرن وٲلۍ سٕنٛز مثال، ذِکِر نہ کرن والٮ۪ن ہٕنٛز مثال۔ یِمن دۄشوٕنی ہٕنٛز مثال سمجھاو یِمن۔ دپُکھ ذِکِر کرن وٲلۍ کٔرِکھ زِندٕ بیان، ذِکِر نہ کرن وٲلۍ کٔرۍ مردٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ البتہ چھِ سون تمام مسلمانن آسان ادبن تہٕ احترامن گُزٲرِش، مسلمانو، ذِکِر کٔرِو تِتھے پٲٹھۍ یِتھ پٲٹھۍ ذِکِر ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسجد ہُنٛد چھُ پروگرام، اوے کٔرِم یِم الفاظ پیش۔ فرمووُکھ، ییٚلہِ تۄہہِ اجتماعیت آسِوٕ لبٕنۍ، ییٚلہِ تۄہہِ اجتماعیت نِش آسِوٕ آزٲدی حٲصِل کرٕنۍ، ؤلِو بہٕ ہیٚچھناوہو۔ فرمووُکھ، اجتماعیت چھُ شروع گژھان ییٚلہِ امام چھُ کران تکبیرِ تحریمہ۔ ہے، سٲنۍ کتھ مہ مٲنِو توٚتام، یوٚتام نہٕ سانہِ کتھِ آسہِ حدیث مبارک گواہ، قرآنِ مجیدُک آیتِ کریمہ گواہ، یا سلف الصالحینن ہٕنٛدۍ اقوال گواہ۔ یہِ چھُ دیٖن امانت، یہِ چھُ دیٖن۔ أسۍ ہٮ۪کو نہٕ دیٖنس ادل بدل کٔرِتھ۔ یہِ امانت ترٛوو اسہِ نِش امانت دار پیغمبر۔ سٲری پٔرِو صلی اللہ علیہ وسلم۔ حجۃ الوداع اوس، کیٛاہ اوس؟ حجۃ الوداع ؤنۍتو یا حجۃ الوداع۔ مسلم کتاب الحج چھِ گواہ، راوی چھُ حضرت جابر رضی اللہ تعالیٰ عنہ۔ حضرت جابر فرماوان، فرض گژھنہٕ پتہٕ یُس گۄڈٕنیُک حج کوٚرُکھ، ٲخری حج کوٚرُکھ، تتھ پیوٚو ناو حجۃ الوداع۔ تتھ حجس دوران فرموو جناب محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، انتم تسألون، اے مسلمانو، تۄہہِ کرِ سوال پروردگار۔ مےٚ کُن تھٲیزیو توجہ۔ مہمان یِن، مہمان بیہن، مگر تُہۍ تھٲیزیو مےٚ کُن توجہ۔ صدر ضلع اوٚن تشریف یا ناظم نشر و اشاعتن اوٚن تشریف، باقی ساتھیو اوٚن تشریف، أسۍ ونو اہلاً و سہلاً و مرحبا۔ ییٚلہِ مہمان اوس یِوان، کیٛاہ ٲسِس ونان؟ اہلاً و سہلاً و مرحبا۔ عزیزو، شفیقو، رفیقو، گوٚبرو، حجۃ الوداع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرموہکھ؟ انتم تسألون عنی۔ صحابو، مےٚ سۭتۍ حج کرن والیو، تۄہہِ ہا پرٛژھِ مےٚ متعلق پروردگار۔ کٔمِس متعلق؟ جناب محمد رسول اللہ صلی اللہ علیہ۔ فما انتم قائلون۔ ؤنِو، تُہۍ کیٛاہ دِیِو جواب؟ تۄہہِ پرٛژھوٕ رۄب مےٚ متعلق، تُہۍ کیٛاہ دِیِو جواب؟ اگر تُہۍ شور لٲگِو، مےٚ تگہِ نہٕ وننُے کینٛہہ۔ دیٖنن چھُنہٕ شور مونمُت۔ دیٖنن چھُ دوٚپمُت، ژھۄپہٕ کٔرِو۔ وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ ییٚلہِ قرآن آسہِ پرنہٕ یِوان، تُہۍ ٲسۍزیو بوزان، بیٚیہِ ٲسۍزیو خاموشی کران اختیار، تیٚلے تھٲیِو وۄمید تۄہہِ کٔرِو رحم پروردگار، کٔرِن یتھ جماعتس پنٕنۍ رحمت نازل۔ آمین۔ تۄہہِ پرٛژھوٕ مےٚ متعلق پروردگار، تُہۍ کیٛاہ جواب دِیِو؟ یِمو ووٚن صحابو، أسۍ دِمو جواب۔ نشہد، یہِ گوٚو صیغہ جمع۔ اشہد، یہِ گوٚو صیغہ واحد۔ نشہد انک قد بلغت و ادیت و نصحت۔ أسۍ دِمو گوٲہی، تۄہہِ کٔروٕ مکمل تبلیغ، تۄہہِ کٔروٕ مکمل حق ادائیگی، تۄہہِ دیُتوٕ مکمل تمیٖز۔ اُمتس روٗد نہٕ کِہیٖنۍ پرٕ، پرٕ روٗدا کینٛہہ؟ پرٕ روٗدا کینٛہہ؟ یتھ رۄب ونہِ، الیوم اکملت لکم دینکم و اتممت علیکم نعمتی و رضیت لکم الاسلام دینا۔ ییٚمہِ مسجد پٮ۪ٹھ چھُ یِہوٚے پیغام ہمیشہِ بوزُن، انشاءاللہ۔ ییٚلہِ رۄب ونہِ، أزکہِ دۄہ گوٚو تُہُنٛد دیٖن مکمل، أزکہِ دۄہ گوٚو تُہُنٛد دیٖن، بیٚیہِ گٔے تۄہہِ پٮ۪ٹھ اتمامِ نعمت، بیٚیہِ گٔے تۄہہِ پٮ۪ٹھ ورضیت لکم الاسلام دینا، بیٚیہِ آو تُہنٛدِ خٲطرٕ دیٖن پسند کرنہٕ، تتھ چھُ ناو اسلام۔ تتھ کیٛاہ چھُ ناو؟ اسلام۔ یہِ آیت تٔر فکرِ امام مالک، سٲری پٔرِو رحمت اللہ۔ أمِس چھِ ونان امام دار الہجرہ۔ یہِ اوس خطبہٕ دِوان، درس دِوان قبرِ مبارکس نکھٕ، قبرِ مبارکس۔ پتہٕ اوسُکھ ونان، لوٗکو، میون واز بوزن والیو، میٲنِس درسس منٛز زانویہِ تلمُذ تاہ کرن والیو، تۄہہِ چھُ اختیار، تُہۍ ہیٚکِو میٲنۍ کتھ رٔٹِتھ تہِ، میٲنۍ کتھ ترٲوِتھ تہِ۔ امام مالک اوس ونان، دپان اوسُکھ، تۄہہِ چھُ اختیار، تُہۍ ہیٚکِو میٲنۍ کتھ رٔٹِتھ تہِ، میٲنۍ کتھ۔ پتہٕ اوسُکھ اشارٕ کران، الا ھذا صاحب القبر، مگر ہو کہِ یُس یتھ قبرِ مبارکس اندر پروردگار سٕنٛدِ حُکمہٕ سۭتۍ عالمِ برزخ کٮ۪ن لمحاتن اندر پنٕنۍ زندگی کران بسر، ییٚمِس ناو محمد صلی اللہ علیہ وسلم، یِہنٛز کتھ چھِ صرف رٹنی یوت، یِہُنٛد کلام ہٮ۪کو نہٕ ترٲوِتھ، تیٚلہِ چھِنہٕ أسۍ مُسلمان۔ یِہُنٛد فرمان چھُ صرف اپناونس قٲبِل، عملاونس قٲبِل۔ امام مالکس تٔر فکرِ یہِ آیتِ کریمہ۔ ییٚلہِ ژےٚ تہِ مےٚ تہِ ترِ فکرِ، سٲری اختلاف گژھن دوٗر۔ لڑٲے چھنہٕ ژوٗنی، جھگڑٕ چھُنہٕ کرنُے، فساد چھُنہٕ کرنُے، اختلاف چھُنہٕ کرنُے۔ رۄبن ووٚن پانہٕ، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ أزکہِ دۄہ گوٚو دیٖن مُکمل، أزکہِ دۄہ گٔے تۄہہِ پٮ۪ٹھ اتمامِ نعمت۔ از آو پروردگار سٕنٛدِ طرفہٕ قیامتس تام یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ اکوے دیٖن پسند کرنہٕ، یتھ دیٖنس ناو چھُ الاسلام۔ کیٛاہ چھُس ناو؟ وٕچھ پتہٕ کیٛاہ ٲسۍ ونان۔ دپان ٲسۍ، فما لم یکن یومئذ دینا لا یکون الیوم دینا۔ سالی کیو مسلمانو، کھوڑ پر کیو مسلمانو، یہِ کلام سمجھتو، اگر یہِ کتھ تۄہہِ فکرِ تٔروٕ، پروردگار کرِ سٲنِس دلس نوٗرِ توحید عطا، نوٗرِ اسلام عطا۔ آمین۔ فرماوان چھِکھ، فما لم يكن يومئذ دينا لا يكون اليوم دينا۔ یہِ نہٕ تمہِ دۄہ اوس دیٖن، تہِ ہیٚکہِ نہٕ از تہِ دیٖن ٲسِتھ۔ دیٖن چھُ تی، یہِ تمہِ دۄہ اوس، یہِ ترٲیِتھ گٔے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چلہِ نہٕ بیٚیہِ سُنٛد طریٖقہٕ، طریٖقہٕ چھُ اکوے۔ فإن خير الحديث كتاب الله۔ اگر کتھ آسِوٕ بہتریٖن کتھ رٹٕنۍ، سۄ گٔے قرآنِ مجیدٕچ کتھ۔ وخير الهدي هدي محمد صلى الله عليه وسلم۔ اگر وتھ چھو اپناوٕنۍ، سۄ گٔے سۄے وتھ، یۄس وتھ ہٲو تہٕ بٲو جناب محمد رسول اللہ صلی اللہ علیہ۔ کتھ چھو قرآنِ مجیدٕچ، وتھ چھو جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر امہِ علاوٕ کانٛہہ ونِوٕ، یاد ہسا تھٲیزیو کتھ، اگر امہِ منٲفی کانٛہہ ونِوٕ، اگر امہِ ادلہِ بدل کانٛہہ ونِوٕ، اگر اتھ ہُرایوٕ کانٛہہ، فإن شر الأمور محدثاتها۔ کتھو منٛز چھو بدترین کتھ۔ گوٚبرو، تُہۍ کٔروا ژھۄپہٕ کِنہٕ بہٕ کرٕ بنٛد؟ ژھۄپہٕ کٔرِو گوٚبرۍ۔ وشر الأمور محدثاتها۔ کتھو منٛز چھو بدترین کتھ یۄس دیٖن زٲنِتھ، دیٖن زٲنِتھ، ثواب زٲنِتھ، عمل زٲنِتھ، اجر و ثوابٕچ نیت تھٲیِتھ کتھ کٔرزیو۔ گوٚبرۍ میٲنۍ، مےٚ کُن تھٲیزیو توجہ۔ اکھ گٔے معاملات، یہِ تھٲیزیو یاد۔ واریاہ ونیو تۄہہِ تمہِ دۄہ اوس نہٕ پھٮ۪رنٕے، واریاہ ونن تمہِ دۄہ اوس نہٕ قمیٖض یزارٕے، واریاہ ونن تمہِ دۄہ اوس نہٕ رِستہٕ، تمہِ دۄہ اوس نہٕ کباب، تمہِ دۄہ اوس نہٕ مایِک، تمہِ دۄہ اوس نہٕ ڈرجٹ۔ معاملاتن متعلق چھُ وننہٕ آمُت، وُچھُن گژھِ کُنہِ چیٖزس ما چھُ منع۔ اگر نہٕ منع آسہِ شریعتن کوٚرمُت، تیٚلہِ چھُ سُہ شرعی اصطلاحس اندر بنان مباح۔ کیٛاہ چھُ بنان؟ مباح۔ یِم کتھ تھٲیزیو یاد، سُہ چھُ بنان مباح، یعنی سُہ ہٮ۪کو کٔرِتھ، سُہ ہٮ۪کو عملٲیِتھ۔ معاملاتن اندر چھُ وُچھُن منع ما چھُ، مگر اعمالن متعلق چھُ وُچھُن اجازت کتھ چھُ۔ اعمالن متعلق چھُ وُچھُن اجازت کتھ چھُ، سۄے عمل ہٮ۪کو کٔرِتھ۔ طریٖقہٕ چھُنہٕ نہ مولوی صٲبُن، نہ مفتی صٲبُن، نہ پیٖر صٲبُن، نہ درویش صٲبُن، نہ ہمساین ہُنٛد، نہ کثرت تعدادُک۔ طریٖقہٕ چھُ وُچھُن، طریٖقہٕ کیٛاہ ہو؟ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام مالکن ییٚلہِ یہِ آیت پٔر، امہِ پتہٕ ووٚنُن، من ابتدع بدعة فی الاسلام، ییٚلہِ یہِ آیت بوزنہٕ پتہٕ تہِ کٲنٛسہِ کوٚر اسلامس اندر دیٖن زٲنِتھ کانٛہہ نوٚو چیٖز انٹروڈیوس، کانٛہہ نوٚو چیٖز دیٖنس منٛز دٲخل، أمِس گٔے یہِ پتہ، اسلام چھُ مکمل، دیٖن چھُ مکمل، عمل چھُ مکمل، مگر أمۍ ہُررووُس۔ چھو پتہ امام مالک کیٛاہ چھُ ونان؟ من ابتدع بدعة فی الاسلام یراها حسنة، سُہ چھُ اتھ عملہِ وٕچھان نیکی ہٕنٛزِ چشمہٕ۔ دپان، امہِ سۭتۍ چھُ ثواب، امہِ سۭتۍ چھُ اجر، امہِ سۭتۍ میلہِ مےٚ درجہٕ۔ یراها حسنة، سُہ چھُ اتھ عملہِ گٔنٛزراوان، یہِ چھُ باعث اجر و ثواب۔ امام مالک چھُ دپان، فقد زعم ان محمدا صلی اللہ علیہ وسلم خان الرسالة، سُہ چھُ دعویٰ کران تیٚلہِ، بالفاظ دیگر، تٔمۍ سُنٛد چھُ دعویٰ، نعوذ باللہ ثم نعوذ باللہ ثم نعوذ باللہ، شاید چھُ پننِس نبوت کِس پیریڈس منٛز خیانت کٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ ژےٚ دیٖن زٲنِتھ نوٚو اوٚنُتھ، کیٛاہ یہِ گوٚوا تیٚلہِ مشربٕے پیغمبر کریم صلی اللہ علیہ وسلم؟ نہ۔ ذکر کٔرِو، کِتھ پٲٹھۍ کٔرِو؟ أسۍ چھِنہٕ ذکرِ خلاف۔ مسجد چھُ، اوے کٔرِم یِم الفاظ۔ مسجد ہُنٛد چھُ ابتدا۔ ذکر کٔرِو کِتھ پٲٹھۍ؟ اگر نہٕ وۄنۍ قرآن تہٕ حدیث کٲنٛسہِ آسہِ فکرِ تران، کٲشِر پٲٹھۍ ووٚن شیخ نور الدین، سٲری پٔرِو رحمت اللہ۔ زٕ کلام پرٕ بہٕ أمۍ سٕنٛدۍ۔ گۄڈٕنیُک کلام دوٚپُن، دِل چھے گاڈ تہٕ ہۄکھِ مو تھاوُن، ذکرِ ہُنٛد پوندِس لسیو توے۔ اگر روح چھی کرُن آباد، اگر دل چھی کرُن آباد، اگر پنُن وجود چھی کرُن آباد، یہِ کمہِ سۭتۍ کرِ؟ دِل چھے گاڈ تہٕ ہۄکھِ مو تھاوُن، ذکرِ ہُنٛد پوندِس لسیو توے۔ چھے پتہ ذکرِ ہٕنٛز بٔڑ شکل کیٛاہ چھے؟ نماز چھے زمینس پھل زن ووُن، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ نماز پر پانٛژھ وقت، بلکہ اگر شےٚ وقت تہِ پرکھ، سُہ گوٚو نور علی نور۔ ونٛدُک موسم، ونٛدٕ موسمس منٛز چھِ مسلمانن ہٕنٛدِ خٲطرٕ بہتریٖن موقعہٕ۔ رات چھِ بٔڑ آسان، یہِ ہیٚکہِ شیٚیِم وقت تہِ ادا کٔرِتھ، یتھ ونان چھِ نمازِ تہجد۔ کیٛاہ چھِس ونان؟ نمازِ تہجد۔ از ہیٚکو أسۍ 5 بجے ؤتھِتھ۔ اگر 11 بجے تہِ شۄنٛگو، 5 بجے ہیٚکو ؤتھِتھ۔ 5 بجے پٮ۪ٹھ 5:45 بجے تام، قریباً چھِ 5:45 از بانگ پران، 5:45 بجے تام ہیٚکو أسۍ نمازِ تہجد ادا۔ زٕ زٕ رکٲژ۔ کٔژ کٔژ رکٲژ؟ زٕ زٕ رکٲژ، ٲٹھ رکٲژ پرنہِ۔ ٲٹھ رکعت اوس پران تہجد اکثر محمد رسول اللہ صلی اللہ علیہ وسلم۔ میانیو عزیزو، میانیو شفیقو، ذکرِ ہٕنٛز اصل شکل چھے نماز۔ مگر کِتھ پٲٹھۍ پرکھ؟ شیخ نور الدین رحمت اللہ علیہ چھُ کٲشِر پٲٹھۍ ونان، ادبٕچ نٮ۪نٛدٕ کرُس تہٕ کھسیو توے۔ ییٚلہِ پھل چھُکھ ژٕ ووان، اتھ چھِ پٮ۪وان نٮ۪نٛدٕ کرنٕچ ضروٗرت۔ اتھ منٛز چھُ آسان گانٹہٕ مُٹ، اتھ منٛز چھُ آسان ہامہٕ، اتھ منٛز چھُ آسان کچھ۔ یہِ کچھ نٮ۪بر کڑنہٕ خٲطرٕ چھُکھ ژٕ نٮ۪نٛدٕ کران۔ یہِ چھُ روزان صاف۔ امیُک مطلب گوٚو، نماز ہاوِ نہٕ ژےٚ واریاہ، دپہِ نہٕ یِتھ پٲٹھۍ پر، یِتھ پٲٹھۍ پر، مگر ژٕ ہیٚچھِ زِ نماز از دربارِ محمد رسول اللہ صلی اللہ علیہ۔ حدیث بوٗزِ میانہِ گوٚبرا۔ صحیح ترغیبُک حدیث، شیخ البانین الصحیحس منٛز اوٚنمُت۔ کتھ منٛز؟ راوی چھُ ابو ہریرہ، سٲری پٔرِو رضی اللہ تعالیٰ۔ إن الرجل ليصلي 60 سنة۔ إن الرجل ليصلي 60 سنة۔ شخصن پٔر نماز 60 ؤرین۔ کٔژن ؤرین؟ ژےٚ تہٕ مےٚ کٔژ دۄہ ووت نماز پران؟ 4 ؤری، 5 ؤری، 6 ؤری۔ أمۍ پٔر 60 ؤرین، مگر حدیثٕکۍ الفاظ، فلم تقبل له صلاة۔ 60 ؤرین منٛز کٔرٕس نہٕ اکھ نماز تہِ قبوٗل پروردگارن۔ کٔژن ؤرین منٛز؟ کٔژن ؤرین منٛز؟ 60 ؤرین اندر۔ اتہِ چھُ نکرہ، یِمو عربی پوٚرمُت آسہِ، تنوین چھِ اتھ ونان۔ فلم تقبل له صلاة۔ ییٚلہِ تنوین آسہِ، تنوین چھُ کران نکرہس پٮ۪ٹھ دلالت۔ نکرہ گوٚو، أمِس کٔر نہٕ اکھ وقت تہِ قبوٗل پروردگارن۔ 60 ؤرین ہٕنٛز نماز۔ جواب دیُت پانے محمد رسول اللہ صلی اللہ علیہ وسلم۔ لعله يتم الركوع ولا يتم السجود، ويتم السجود ولا يتم الركوع۔ بہٕ ونہو أمِس کیٛاہ خٲمی ٲسمٕژ۔ منٛزٕ اوسمُت کران رکوع برابر، سجدٕ نامُکمل۔ منٛزٕ اوسمُت کران سجدٕ برابر، رکوع نامُکمل۔ کتھ چھوا فکرِ تران؟ أمۍ نہٕ پٔرمٕژ نماز تِمو آدابو یِم ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر پننِس اُمتس حُکم، فرمووُکھ، "صلوا کما رأیتمونی اصلی۔" نماز پٔرۍزیو تِتھے پٲٹھۍ، یِتھ پٲٹھۍ نماز وٕچھوٕ پران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کیٛاہ گوٚو؟ تِم ییٚلہِ نماز ٲسۍ پران، کٔشیٖر چھِ 750 ؤرین تکبیٖرِ تحریمہ پتہٕ، تکبیٖرِ تحریمہ ییٚلہِ کوٚرُن، گُلۍ زٕ ییٚلہِ گٔنٛڈِن، اَتھٕ زٕ ییٚلہِ گٔنٛڈِن، 750 ؤرین کوٚر کٔشیٖرِ ہٕنٛدۍ مُسلمانن اکھ دعایہِ استفتاح یاد، سبحانک اللہم و بحمدک وتبارک اسمک وتعالی جدک ولا الہ غیرک۔ یہِ تہِ ثٲبت، أسۍ کرو نہٕ انکار۔ ابو داؤد کتاب الصلاۃ کہِ حوالہٕ، مگر کاش مُسلمانن آسہِ بخاری شریف پٔرمٕژ، یِہوٚے ابو ہریرہ کرن بیان۔ سٲری پٔرِو رضی اللہ تعالیٰ عنہ، پانے ٲسِو تُہۍ پران۔ چھُ صحابی جلیل رضی اللہ تعالیٰ فرماوان، ییٚلہِ تکبیٖرِ تحریمہ اوس کران محمد رسول اللہ، امہِ پتہٕ ٲسۍ پنٕنۍ دستہِ مبارک گنڈان، امہِ پتہٕ ٲسۍ دستہِ مبارک گنڈان علی صدرہ، پننِس سیٖنے مقدسس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ۔ امہِ پتہٕ ٲسۍ کینٛژس ٹایمس ٹھہراو کران، وقفہٕ دِوان، مگر اتھ دوران ٲسۍ پنٕنۍ لبہایہِ مبارک کۄملاوان، ریشے مبارکس ٲس گژھان حرکتِ مبارک، ریشے مبارکس ٲس گژھان حرکتِ مبارک، لبہایہِ مبارکن تہِ ٲس گژھان حرکتِ مبارک، مگر أسۍ ٲسۍ نہٕ بوزان اتھ دوران کیٛاہ چھُ پران محمد رسول اللہ صلی اللہ علیہ۔ اکہِ دۄہ گوٚو اسہِ صبرُک پیمانہٕ لبریز۔ اسہِ کوٚر عرض، لوٚگ یہِ حض سون مول موج بلاے۔ اسہِ ؤنۍ تو، ییٚلہِ تُہۍ تکبیٖرِ تحریمہ چھِو کران، ییٚلہِ تُہۍ دستہِ مبارک چھِو گنڈان، سورہ فاتحس تہٕ اتھ درمیان چھِو تُہۍ وقفہٕ کران، اتھ دوران چھِ أسۍ وٕچھان ریشے مبارکس گژھان حرکتِ مبارک، لبہایہِ مبارکن گژھان حرکتِ مبارک۔ کتھ ریشس گژھِ حرکتِ مبارک؟ یُس اتھ ژھوٚٹ آسہِ کِنہٕ زیوٗٹھ؟ یُس اتھ ژھوٚٹ آسہِ کِنہٕ زیوٗٹھ؟ امیُک مطلب گوٚو، ریشے مبارک اوس زیوٗٹھ، رویہِ مبارکس پٮ۪ٹھ جناب محمد رسول اللہ۔ زندگی منٛز نہ چھُ تِمو زانٛہہ بلیڈ لوگمُت، نہ چھُ تِمو زانٛہہ کنچی لٲجمٕژ۔ یِم تہِ الفاظ ریشے مبارکہس متعلق تِمو بیان کٔرۍ، بقول امام نووی، سٲری پٔرِو رحمت اللہ علیہ، صحیح مسلمُک شارح امام نووی فرماوان، یِم تہِ الفاظ ریشے مبارکس متعلق بیان کٔرِکھ، پانٛژھ الفاظ چھِ آمٕتۍ، پانٛژوے چھِ وجوبس پٮ۪ٹھ کران دلالت۔ پانٛژوے چھِ واجب آسنس پٮ۪ٹھ کران دلالت۔ امیُک مطلب گوٚو، ریش چھُنہٕ سۄنتھٕے یوت کینٛہہ، ریش چھُ واجب۔ ریش کیٛاہ چھُ؟ ریش چھُ واجب۔ ییٚلہِ کسریٰ سٕنٛدۍ زٕ اِلچی آیہِ در خدمت رسول اللہ، کٔژ اِلچی؟ زٕ۔ یِمن آسہٕ گونٛژھٕ زیچھِ، ریش اوسُکھ کٲسِتھ۔ پیغمبر کریم صلی اللہ علیہ وسلم آو پھِر بیٚیِس طرفس کُن پنُن رویہِ مبارک۔ فرمووُکھ، "من امرکم بہذا؟" تۄہہِ کٔمۍ چھِ یہِ حُکم کوٚرمُت، ریش کٲسِو، گونٛژھٕ زیٹھرٲیِو؟ تِمو ووٚن، "امرنا ربنا"، اسہِ چھُ پنٕنۍ بادشاہن یہِ حُکم کوٚرمُت۔ رب چھِ ونان تتہِ عربی اصطلاحس اندر پننِس زِٹھِس بادشاہس۔ تِمو فرمووُکھ، "امرنی ربی ان اعفوا اللحی"، مےٚ کوٚر پنٕنۍ رۄبن حُکم، تۄہہِ کوٚروٕ پنٕنۍ ظٲہری مٲلکن حُکم، ریش کٲسِو، گونٛژھٕ زیٹھرٲیِو۔ مےٚ کوٚر پنٕنۍ رۄبن حُکم، ریش زیٹھراو، گونٛژھٕ ژٹ یا رسول اللہ صلی اللہ علیہ۔ ریشے مبارکس چھِ حرکتِ مبارک گژھان، لبہایہِ مبارک چھُ کۄمبلان۔ اتھ دوران کیٛاہ حض چھُو پران؟ اتھ دوران مسجد بنٲو، ییٚتہِ یی نہٕ کٲنٛسہِ مخالفت کرنہٕ، ییٚتہِ یی نماز ہیٚچھناونہٕ، ییٚتہِ یی عقیدٕ ہیٚچھناونہٕ، ییٚتہِ یی ذکر ہیٚچھناونہٕ، ییٚتہِ یی وضو ہیٚچھناونہٕ، ییٚتہِ یی طہارت ہیٚچھناونہٕ، ییٚتہِ یی درسِ قرآن دِنہٕ انشاءاللہ، ییٚتہِ یی درسِ حدیث دِنہٕ انشاءاللہ۔ ییٚتہِ گژھن کورِ تیار، ییٚتہِ گژھن لڑکہٕ تیار، یِم مٲلِس ماجہِ ہٕنٛدۍ بنن انشاءاللہ مرنہٕ پتہٕ صدقہ جاریہ انشاءاللہ۔ یِم تِم اولاد بنن، أو ولد صالح يدعو له، یِم مرنہٕ پتہٕ مٲلِس ماجہِ ہٕنٛدِ خٲطرٕ پرٛٮ۪تھ نمازِ، پرٛٮ۪تھ نیکی پتہٕ آسن دعا منٛگان، رب ارحمهما كما ربياني صغيرا۔ میانیو عزیزو، میانیو شفیقو، ابو ہریرہ فرماوان، اسہِ کٔرتو یہِ باوت، تُہۍ کیٛاہ چھِو اتھ دوران پران؟ تُہۍ تکبیر تحریمہ چھِو کران، سورہ فاتحس تام چھِو تُہۍ وقفہٕ کران، تُہۍ کیٛاہ چھِو پران؟ فرمووُکھ، أسۍ چھِ پران، اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب إلى الآخر۔ یہِ دعایہِ استفتاح تہِ کٔرتو یاد۔ یہِ دعایہِ استفتاح تہِ کٔرتو یاد۔ رسول اکرم صلی اللہ علیہ وسلم چھِ نماز پرناوان۔ کیٛاہ چھِ پرناوان؟ یِتھ پٲٹھۍ ییٚتہِ کٲنٛسہِ آسہِ کُنہِ نمازِ وِزِ ژیر گژھان، أکِس مُسلمانس اوس ژیر گوٚمُت، امام مسلمن اوٚنمُت۔ أکِس مُسلمانس کیٛاہ اوس گوٚمُت؟ یہِ آو، پیغمبر کریم صلی اللہ علیہ وسلمو چھِ نماز لٲجمٕژ۔ یہِ آو، اسہِ آو وننہٕ اگر ژیر تہِ گژھِ، دو تُلزیو نہٕ کینٛہہ۔ ادب ہسا ہیٚزیو ہسا میانیو گوٚبرو۔ فرمووُکھ، اگر ژیر تہِ گژھِوٕ، اکھ رکعت فوت تہِ گژھِ، یِتھ پٲٹھۍ تُہۍ پکان چھِو تِتھے پٲٹھۍ پٔکزیو، یُتھ نہٕ تُہۍ دور تُلِو۔ أڑۍ چھِ مسجد منٛز تہِ حمام پٮ۪ٹھ دور تُلان، سُہ چھُ ادبس خلاف، سُہ چھُ ادبس خلاف۔ فرمووُکھ، یِتھ پٲٹھۍ تُہۍ معموٗلٕکۍ قدم چھِو تُلان، تِتھے پٲٹھۍ تُلزیو، دور تُلزیو نہٕ کینٛہہ۔ یہِ صحابی وُنہِ چھُ تازے مُسلمان بنیومُت، أمِس گوٚمُت ژیر۔ رکعت ٲسکھا پٔرمٕژ، زٕ رکعت ٲسکھا پٔرمٕژ؟ حدیث مبارکہٕ کہِ ظٲہرٕ تل چھُ فکرِ تران، نماز چھِ ٲسمٕژ سری، نماز چھِ ٲسمٕژ، حدیث مبارکُک ظٲہر چھُ ونان، نماز چھِ ٲسمٕژ سری، یتھ منٛز نہٕ جہری قرأت چھِ یِوان کرنہٕ کینٛہہ۔ یہِ صحابی آو، ییٚمِس اوس شاہ کھسان تہٕ وسان، یہِ اوس زورٕ پوٚکمُت۔ أمِس اوس گژھان، حدیثٕکۍ الفاظ بہٕ چھُس ہیٚچھناونٕچ کوٗشِش کران۔ أمۍ کوٚر أتھۍ منٛز تکبیٖرِ تحریمہ، اللہ اکبر۔ ییٚلہِ أمۍ اللہ اکبر کوٚر، أتھۍ منٛز پوٚر أمۍ یتھ أسۍ ثنا تہِ چھِ ونان، دعایہِ استفتاح پران۔ أمۍ پوٚر الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ ژٕ چھُکھ پران سبحانك اللهم وبحمدك وتبارك اسمك وتعالى جدك ولا إله۔ بیاکھ چھُ پران اللهم باعد بيني وبين خطاياي كما باعدت بين المشرق والمغرب إلى الآخر۔ مگر یہِ آو، أمۍ ییٚلہِ تکبیٖرِ تحریمہ کوٚر، کیٛاہ کوٚرُن؟ تکبیٖرِ تحریمہ۔ یاد ہسا گژھِ تھاوُن، اگر جہری نماز آسہِ، ژےٚ گٔیی اکھ رکعت فوت، ژٕ آکھ دوٚیمہِ رکعت منٛز، امام چھُ پران زمہِ سورہ، ژٕ آکھ، ژےٚ کوٚرُتھ اللہ اکبر، کوٚرُتھ تکبیٖرِ تحریمہ، گُلۍ ژٕ گٔنڈِتھ، ژٕ کیٛاہ کرکھ؟ ژٕ کیٛاہ سا کرکھ؟ وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ ییٚلہِ قرآن آسہِ پرنہٕ یِوان، پٔتۍ کِنۍ ٲسۍزیو روزان خاموش، تُہۍ ٲسۍزیو بوزان، تیٚلے چھُ مُمکِن رحم کرِوٕ پروردگار۔ مگر یاد گژھِ تھاوُن، الاول فالاول، ژےٚ چھُے رُکُن پیوٚمُت، رُکُن دٔپِتھ گوٚو سورہ فاتحہ، یہِ چھُ زمہٕ سوٗرِ پران۔ چٲنۍ رکعت چھنہٕ توٚتام، یوٚتام نہٕ ژٕ سورہ فاتحہ پرکھ۔ علماء دپان، امہِ ساتہٕ چھُ گۄڈنیُکُے رُکُن ادا کرُن۔ سورہ فاتحہ پرُن تہِ چھُ رُکنہِ نمازن اندر۔ امہِ ساتہٕ بنہِ نہٕ یہِ چانہِ خٲطرٕ حُکم کینٛہہ۔ اتھ چھِ ونان عذر، عذرٕ وِزِ چھِ احکام بدلان، عذرٕ وِزِ چھِ احکام۔ ییٚلہِ ژٕ اورٕ آکھ، سُہ چھُ پران زمہِ سوٗر، ژٕ کٔرۍ زِ اللہ اکبر۔ اگر ثنا پرکھ، لا بأس فیہ، اگر نہٕ ثنا پرکھ تہِ نماز آیہِ، مگر سورہ فاتحہ چھُ ضروٗر پرُن، الحمد للہ رب العالمین۔ یہِ چھِ سری نماز ٲسمٕژ، حدیث مبارکُک مفہوم چھُ ونان۔ أمۍ ییٚلہِ پوٚر، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ یہِ چھُنہ زورٕ زورٕ آمُت۔ یِم الفاظ وٲتۍ نمازین تام، یِم الفاظ وٲتۍ گوشے مقدسن تام، محمد رسول اللہ صلی اللہ علیہ وسلم۔ فلما صلى انصرف، فلما صلى انصرف۔ ییٚلہِ نماز پٔرٕکھ، تِم ٲسۍ امام اعظم، سٲری پٔرِو صلی اللہ علیہ وسلم۔ تِم ٲسۍ سلام پھِرنہٕ پتہٕ مقتدین کُن کران پنُن رویہِ مبارک، منٛزٕ دٔچھنہِ طرفہٕ پھیران، منٛزٕ کھوورِ طرفہٕ پھیران۔ امہِ دۄہ ییٚلہِ یہِ بوٗزُکھ، یِمن فرمووُکھ، من المتكلم؟ پٔتۍ کِنۍ کٔمۍ سا پٔرۍ یِم الفاظ؟ الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ ییٚلہِ تُہۍ حدیث پٔرِو صحیح مسلمُک، گۄڈٕنِکہِ لٹہِ بامبریو یہِ، غلط ما گوٚم؟ مےٚ ما یی سزا دِنہٕ؟ مےٚ ما گٔے کُنہِ قٕسمٕچ بے ادبی؟ ییٚلہِ دوٚیمہِ لٹہِ تہِ پرٛژھٮ۪کھ، کٔمۍ سا پٔر یہِ پٔتۍ کِنۍ؟ انا یا رسول اللہ، مےٚ حض پٔرۍ یِم یا رسول اللہ۔ فرمووُکھ، مےٚ آیہِ نمازِ دورانٕے فرشتہٕ ہاونہٕ، یِمن پانہٕ ؤنۍ مقابلہٕ اوس۔ اکھ اوس ونان، بٕے واتناو یِم الفاظ در دربارِ حضرت اللہ۔ بیٛاکھ اوس دپان، بٕے واتناو یِم الفاظ در دربارِ حضرت اللہ۔ عبداللہ ابن عمر، سٲری پٔرِو رضی اللہ، فرمان، یِہوٚے اوس موقعہٕ ییٚلہِ مےٚ یِمن الفاظن ییٖژ فضیلت بوٗز، امہِ پتہٕ اوسُس نہٕ بہٕ یِم الفاظ ترٛاوان۔ امہِ پتہٕ اوسُس بہٕ یِم الفاظ بار بار پران، الله أكبر كبيرا والحمد لله كثيرا وسبحان الله بكرة وأصيلا۔ امہِ پتہٕ کیٛاہ چھُ پرُن؟ أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم۔ وۄنۍ پرِ ییٚلہِ سری نماز، تتھ منٛز چھُنہٕ کٲنٛسے اختلاف۔ پٔتۍ کِنۍ پٔرِن مقتدی الحمد لله رب العالمين۔ مگر ییٚلہِ جہری نماز، کینٛژن مسلمانن چھُ اختلاف، امہِ ساتہٕ ہٮ۪کوا سورہ فاتحہ پٔرِتھ؟ کینٛژن مسلمانن چھُ اختلاف، ول سا میون مہٕ مان، مگر مان أمۍ سُنٛدُے، ییٚمِس ناو چھُ ابو ہریرہ۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ اصلی چھُ أمِس ناو عبدالرحمان، کنیت چھِ أمِس ابو ہریرہ رضی اللہ تعالیٰ۔ فرماوان، یِہوٚے حدیث مبارک امام مسلمن اوٚنمُت۔ پیغمبر کریم صلی اللہ علیہ وسلم سُنٛد یہِ حدیث مبارک ییٚلہِ ژٕ بوزکھ میانیو عزیزو، تِمو کوٚر پانے بیان۔ فرمووُکھ، من صلى، ییٚمۍ نماز کٔر ادا، فلم يقرأ بفاتحة الكتاب، اتھ نمازِ منٛز پوٚرُن نہٕ سورہ فاتحہ، وٕچھ کیٛاہ ووٚنُکھ لفظ، فهي خداج، فهي خداج، ترٛیٚیہِ لٹہِ، فهي خداج غير تمام۔ تُہۍ تھٲیزیو الفاظن غور۔ ییٚمۍ نماز پٔر، پتہٕ پوٚرُن نہٕ نمازِ منٛز سورہ فاتحہ۔ خداج چھِ ونان تٔمِس اوٗنٹنہِ، یۄس بچس دی جنم مگر آسہِ اڑلیوٚک، بچہِ آسہِ نہٕ مکمل۔ یِتھ پٲٹھۍ یہِ بچہِ چھُ اڑلیوٚک، یِتھے پٲٹھۍ چھِ أمِس نمٲزۍ سٕنٛز نماز اڑلیٚچ۔ نماز اڑلیٚچ، نماز اڑلیٚچ۔ سۭتۍ پوٚرُکھ غیر تمام، نماز چھس نہٕ مکمل۔ اتہِ ٲسۍ چالاک، تِمو ووٚن، انا وراء الامام، أسۍ چھِ امامس پتہٕ کنہِ آسان، سُہ چھُ برونٛٹھ کنہِ زورٕ زورٕ پران، أسۍ کیٛاہ پرو؟ ابو ہریرہ ہیوٗ چھا زانن وول کانٛہہ؟ چھا؟ چھا حض؟ فرموس، أسۍ چھِ امامس پتہٕ کنہِ آسان، أسۍ کیٛاہ پرو؟ فرمو، اقرأ بها في نفسك، في نفسك المعنى في قلبك۔ فی قلبہ معنی الخفی۔ وٕچھ کۭتیاہ الفاظ ؤنۍ مےٚ۔ فرمووُکھ پتہٕ کنۍ پٔرِو، مگر پٔرِو وارٕ وار، مگر پٔرِو وارٕ وار۔ امامس برونٛہہ پٔرۍزیو نہٕ۔ وٕچھِو کیازِ؟ فإني سمعت رسول الله صلى الله عليه وسلم يقول۔ مےٚ چھُ بوٗزمُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو کوٚر بیان، قال اللہ تعالی، یہِ ہسا چھُ رۄب ونان، بنیو یہِ حدیث قدسی، بنیو یہِ حدیث۔ إذا قال العبد الحمد لله رب العالمين۔ ییٚلہِ بندٕ چھُ پران رویہِ زمینس پٮ۪ٹھ، پیشنن، دِگرن، شامن، خۄفتنس، نفلس منٛز، فرضس منٛز، سنتس منٛز، کیٛاہ پران؟ الحمد لله رب العالمين۔ امام ٲسِتھ تہٕ مقتدی ٲسِتھ، فقال الله عز وجل حمدني عبدي۔ ژٕ چھُکھ ییٚتہِ پران، چون چھُ عرشس پٮ۪ٹھ تھکان رۄب، دپان فرشتن، فقال الله تعالى حمدني عبدي، میٲنۍ بندن کٔرِ میٲنۍ تعریف بیان۔ ییٚلہِ بندٕ پران الرحمن الرحیم، رۄب چھُ عرشہِ پٮ۪ٹھ ونان فرشتن، دپان چھُکھ، اثنى علی عبدی، میٲنۍ بندن کٔرۍ میٲنۍ ثنا بیان۔ ییٚلہِ بندٕ پران مالک یوم الدین، رۄب چھُ عرشس پٮ۪ٹھ تھکان فرشتن، دپان چھُکھ، مجدنی عبدی، میٲنۍ بندن کٔر میٲنۍ بزرگی بیان۔ ییٚلہِ بندٕ پران ایاک نعبد و ایاک نستعین، دپان چھُس، هذا بینی و بین عبدی و لعبدی ما سأل۔ یہِ چھُ ایگریمنٹ، یہِ چھُ کمٹمنٹ، یہِ چھُ وعدٕ بندس تہٕ مےٚ درمیان۔ سٲلیُک مسلمان چھُس ونان، دپان چھُس، بہٕ کرے ژےٚ یوت عبادت، بہٕ منگے ژےٚ یوت مدد۔ چھِیا سا ونان؟ ونان چھِیا سا؟ حنفی بوے ونان، شافعی بوے ونان، مالکی بوے ونان، حنبلی بوے ونان، دپان چھُس، ایاک نعبد و ایاک نستعین۔ عرش والہِ نمازِ منٛز چھِ سی وعدٕ کران، ژےٚ یوت کرے عبادت، ژےٚ یوت منگے مدد، مگر وُنہِ چھِ آسان سلام پھِرنے، یہِ چھُ کران غٲرن آلو۔ کران چھا حض؟ کران چھا حض؟ اما یہِ وعدٕ کتہِ روٗد؟ توے ووٚن اسلام آبادٕکۍ نعت خوانن، دوٚپُن، و ایاک نستعین خوانی، پس کرا غیر معین دانی۔ و ایاک نستعین خوانی، پس کرا غیر معین دانی۔ ہتا یہِ ایاک نعبد پرن والا و ایاک نستعین پرن والا، یہِ چون پرُن چھُنہٕ رب العالمین سٕنٛدِ دربار قبول۔ کیازِ چھُنہٕ قبول؟ ژےٚ چھُے وُنہِ سلام آسان پھِرنے۔ ژٕ چھُکھ أکِس تہِ ناد لایان، بیٚیِس تہِ ناد لایان۔ یپٲرۍ اگر سورۃ الزمر کھولکھ، رۄب چھُے ونان، الیس اللہ بکاف عبدہ۔ ہتا أمِس غٲرس ناد لاین وٲلِس میٲنِس بندس ون، دپُس، ژےٚ چھُے نا کٲفی پرٛٮ۪تھ قدمس پٮ۪ٹھ پروردگار؟ بے اولاد چھُکھا؟ اولاد سوزن وول پروردگار۔ بے روزگار چھُکھا؟ روزگار دِنہٕ وول پروردگار۔ قرض دار چھُکھا؟ قرضس حق ادائیگی کرن وول پروردگار۔ بیمار چھُکھا؟ شفا سوزن وول پروردگار۔ بیٚیہِ چھا حض کانٛہہ؟ ہے، بیٚیہِ چھا کانٛہہ شفا سوزن وول؟ اگر آسہِ ہے، تیٚلہِ گٔژھۍ آسٕنۍ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ مگر ؤلِو کھولو سورہ شعراء، شعراء نہٕ، شعراء۔ ییٚلہِ ابراہیم خلیل الرحمن علیٰ نبینا علیہ الصلوۃ والسلامن دیُت قومس پننِس رۄب سُنٛد تعارف، دوٚپنکھ، بہٕ چھُسو تٔمِس کُن ناد دِوان، الذی خلقنی فہو یہدین۔ بہٕ چھُسو تٔمِس کُن بُلاوان، ییٚمۍ بہٕ پٲدٕ کوٚرُس تہٕ پتہٕ ہٲونم ہدایتٕچ وتھ۔ پٲدٕ تہِ کوٚرُس تٔمی، مُسلمٲنی تہِ ہٲوٕم تٔمی، اسلام تہِ ہووُم تٔمی۔ والذی ہو یطعمنی ویسقین۔ پٲدٕ کوٚرنس، کھیووُس تہِ تٔمی، چاون وول تہِ چھُم پروردگار۔ کھیووُس تہِ تٔمی، چووُس تہِ تٔمی۔ یتھ مولوی صٲبن ووٚن، دوٚپُن، تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ مولوی انور، سٲری پٔرِو رحمت اللہ۔ دوٚپُن، تٔمی پیدا کوٚرُس یامت، کوٚرُن سیوٚد میون قد و قامت۔ تٔمی رٔچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ تٔمی رٔچھنس بہٕ از تامت، بہٕ چھُس تس انتظارس منٛز۔ پٲدٕ تٔمی کھیووُس، تٔمی چووُس، تٔمی برائے حق تھووُس، تٔمی لوٗکن ندا دیووُس، بہٕ چھُس تس انتظارس منٛز۔ پتہٕ ونان مران مران، دوٚپُن، وۄنۍ ونہو بہٕ کامیاب کِتھ پٲٹھۍ گٔژھِو۔ دوٚپُن، پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ پٔتِم کتھ انورٕنۍ بوٗزِو، کُنِس کُن منتظر روٗزِو۔ دروٗدا بر نبی سوٗزِو، بہٕ چھُس تس انتظارس منٛز۔ ژےٚ ما ووٚن ہے یہِ چھُنہٕ دروٗدٕے پران؟ ژےٚ ما ووٚن ہے یہِ چھُنہٕ ذِکرٕے کران؟ اوے ووٚنمے۔ دوٚپمے ییٚلہِ بنٛدٕ چھُ پران، ایاک نعبد و ایاک نستعین، رۄب چھُس دپان، یہِ چھُ ژےٚ تہٕ مےٚ درمیان۔ وۄنۍ چھُس بنٛدٕ ونان، وۄنۍ چھُس اہدنا الصراط المستقیم۔ عرشہِ والیا، اسہِ سارنٕے ہٲوزِ سیوٚد صراطِ۔ اما یہِ صراطِ مستقیم گٔے کیٛاہ؟ فرمان، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ سورۃ الانعام چھُ کھولُن۔ سورہ فاتحس منٛز مۄنگتھس مےٚ ہاو صراطِ مستقیم۔ رۄب چھُ ونان، وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا۔ صراطِ مستقیم چھے اکھ، ییٚمیُک وتہٕ ہاوُک چھُے محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ تہِ کتھ بوزکھ، ییٚلہِ تہِ وتھ اپنایکھ، رہبر تہٕ رہنما دیٖزٮ۪ن پیش کٔرِتھ محمد رسول اللہ۔ یُس تہِ واز پرن وول یی، یُس تہِ تبلیغ کرن وول یی، کینٛہہ مٲنزٮ۪س نہٕ، یوٚتام نہٕ ریفرنس دی، یوٚتام نہٕ حوالہٕ دی۔ یہِ چھُ درٛامُت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ۔ وَأَنَّ هَذَا صِرَاطِي مُسْتَقِيمًا فَاتَّبِعُوهُ وَلَا تَتَّبِعُوا السُّبُلَ۔ صراطِ مستقیم چھے اکھ، أتھۍ أکِس وتہِ پتہٕ پتہٕ پٔکۍ زِ، أکِس وتہِ پتہٕ پتہٕ پٔکۍ زِ۔ اُمت کٔرزٮ۪ن نہٕ ژورن حصن منٛز تقسیٖم، پانٛژن حصن منٛز تقسیٖم، شٮ۪ن حصن منٛز تقسیٖم۔ وقت ہیوٚتُن ژیر گژھُن، بہٕ کرٕ سم اپ کرنٕچ کوٗشش۔ شاہ ولی اللہ محدث دہلوی، سٲری پٔرِو رحمت اللہ۔ أمۍ سُنٛدُے خاندان گوٚو سُہ، ییٚمۍ برصغیرس منٛز گۄڈٕنیتھ کوٚر فارسی پٲٹھۍ ترجمہٕ قرآنِ مجیدس۔ أمِس سۭتۍ کوٚرُکھ سوشل بایکاٹ۔ أمِس ٲسۍ زٕ نیٚچی، أکِس اوس ناو شاہ عبدالقادر، بیٚیِس اوس ناو شاہ عبدالرفیع۔ شاہ عبدالقادر، شاہ عبدالرفیع، یِم زٕ بچہٕ گٔے تِم، یِمو گۄڈٕنیتھ قرآنِ مجیدس کوٚر فارسی یس منٛز ترجمہٕ، بیٚیہِ کوٚرُکھ ہلکہٕ تفسیٖر امہِ پتہٕ بیان۔ یِمن سۭتۍ کوٚرُکھ سوشل بایکاٹ۔ أمۍ سٕنٛدِ مٲلۍ، یِہنٛدِ مٲلۍ چھِ لیچھمٕژ معرکۃ الآرا کتاب، حجت اللہ البالغہ، دۄن جلدن اندر۔ یہِ گژھِ پرٕنۍ، لائبریری ہٕنٛز زیٖنت بناوٕنۍ۔ دپان، اُمتس پیوٚو تمہِ دۄہ غم، اُمت گٔے تمہِ دۄہ کمزور۔ ییٚلہِ اُمتس ژور حصہٕ کٔرِکھ، کٔژ حصہٕ؟ ژور حصہٕ۔ ییٚلہِ اُمتس حدیث بوزنہٕ پتہٕ یہِ ذہن کوٚرُکھ بیدار، ییٚلہِ اُمتس اوٚتتھ تام اوس، 300 ؤرین تام اوس اُمتس ذہن، فَإِن تَنَازَعْتُمْ فِي شَيْءٍ فَرُدُّوهُ إِلَى اللَّهِ وَالرَّسُولِ۔ ییٚلہِ اُمتس اوس اختلاف گژھان، اُمتس ییٚلہِ اختلاف اوس نظرِ یِوان، یِم ٲسۍ رۄب سٕنٛزِ کِتابہِ کُن رجوع کران، یِم ٲسۍ رجوع کران فرمانِ محمد رسول اللہ۔ ییٚلہِ اُمتس 300 ؤری گُزرنہٕ پتہٕ، 300 ؤری گُزرنہٕ پتہٕ، ترٛےٚ صدی گُزرنہٕ پتہٕ، ژوٗرمہِ صدی منٛز یہِ ذہن آو بیدار کرنہٕ۔ یورٕ ٲسِس ونان، قال رسول اللہ، اورٕ ووٚن أمۍ، بہٕ وٕچھے میٲنۍ امامن کیٛاہ ووٚن، میٲنۍ امامن کیٛاہ ووٚن، میٲنۍ فقیہن کیٛاہ ووٚن، میٲنۍ مرشدن کیٛاہ ووٚن۔ دوٚپُن، یِہوٚے اوس اُمتس زوال، یِہوٚے اوس اُمتس زوال۔ اگر از تہِ چھُ یژھان اکھ بنُن، اکھ بننہٕ خٲطرٕ چھُ قرآن مجیدن ووٚنمُت، "واعتصموا بحبل اللہ، واعتصموا بحبل اللہ"۔ سٲری کٔرِو مضبوٗطی سان رۄب سٕنٛدِ رزِ تھپھ۔ ہتہٕ حض، اسہِ ؤنۍتو رۄب سٕنٛز رز کیٛاہ گٔے؟ القرآن حبل اللہ۔ قرآن چھُ رۄب سٕنٛز وتھ، رۄب سٕنٛز رز، رۄب سٕنٛز وتھ، رۄب سٕنٛز رز۔ فمن تبعہ، ییٚمۍ اتھ رزِ کٔر اتباع، کان علی الہدی، سُہ چھُ ہدایتس پٮ۪ٹھ۔ ومن ترکہ، ییٚمۍ یہِ قرآن ترٛوو، کان علی الضلالہ، سُہ چھُ کتھ پٮ۪ٹھ؟ گمرٲہی پٮ۪ٹھ۔ رۄبس چھُو منگان، اہدنا الصراط، صراط مستقیم کیٛاہ چھُ؟ یۄس وتھ ترٲیِتھ گوٚو، یۄس وتھ ہٲیِتھ گوٚو، یۄس وتھ بٲیِتھ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ صراط الذین انعمت علیہم۔ پروردگارا، مےٚ ہاو تِمن لُکن ہٕنٛز وتھ یِمن ژےٚ انعام کوٚرُتھ عطا۔ تِم کم گٔے؟ النبیین والصدیقین والشہداء والصالحین غیر المغضوب علیہم ولا الضالین۔ رۄبا، تِمن پتہٕ پتہٕ پکنٲیزٮ۪م نہٕ یِم غضبناک چھِ، یِم گمراہ چھِ۔ تِم گٔے یہود تہٕ نصارا، یہود تہٕ نصارا۔ تِہنٛز وتھ ہٲیزٮ۪م نہٕ کینٛہہ، تِہنٛزِ وتہِ بچٲیزٮ۪م۔ امہِ پتہٕ اذا قال الامام، یاد ہسا تھٲوزیو، اذا قال الامام غیر المغضوب علیہم ولا الضالین فقولوا آمین۔ فقولوا، ہٮ۪س تھٲوزیو۔ از بنے اتھ پٮ۪ٹھ یہِ کیسٹ، مگر تُہۍ بوٗزِو۔ فرموکھ، ییٚلہِ امام پرِوٕ اذا غیر المغضوب علیہم ولا الضالین فقولوا، پس ؤنۍزیو تُہۍ پٔتۍ کِنۍ آمین۔ کیٛاہ ؤنۍزیو؟ آمین۔ انعام کیٛاہ دیٖوٕ پروردگار؟ غفر له ما تقدم من ذنبه۔ ییٚمۍ سُنٛد آمین رلِوٕ فرشتن ہٕنٛدِس آمینس سۭتۍ، معنی گوٚو فرشتہٕ تہِ چھِ کران ولا الضالین بوزنہٕ پتہٕ آمین۔ ییٚلہِ تُہۍ تہِ کٔرِو آمین، یِم اوٚتتھ تام آسنو صغیرہ گۄناہ، تِم کَرِوٕ سٲری معاف ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ نماز پٔرِو، نمازِ منٛزٕے چھُو قرار، نمازِ منٛزٕے چھُو سکوٗن۔ گرٕ مہٕ بنٲیِو قبرستان، گرٕ مہٕ بنٲیِو قبرستان۔ فرض پٔرِو مسجدن منٛز، سنت کٔرِو کوٗشش گرن منٛزٕے پرنٕچ۔ اگر مرد یہِ سنت تہِ اپناون از، معاذ ابن جبل، سٲری پٔرِو رضی اللہ تعالیٰ، یہِ اوس گۄڈٕ نماز پران رسول اکرمس پتہٕ کنۍ صلی اللہ علیہ، پتہٕ اوس پننِس قبیلس تہِ نماز پرناوان۔ اگر مرد گرِکٮ۪ن پرنایہِ مسجد منٛز نماز پرنہٕ پتہٕ تہِ نماز، اتھ سنتس پٮ۪ٹھ ہٮ۪کو عمل کٔرِتھ۔ گرٕ مہٕ بنٲیِو قبرستان، تتہِ کٔرِو تلاوت، تتہِ کٔرِو ذِکر، تتہِ پٔرِو نماز، اور سکوٗن میلوٕ، قرار میلوٕ، بٮ۪مار دٲری نِش میلوٕ نجات، قرض دٲری نِش میلوٕ نجات۔ مسجد چھِ امے خٲطرٕ بناونہٕ آمٕژ، مگر سردی لٔج سٮ۪ٹھاہ مسجد منٛز لُکن۔ کمہِ موٗجوٗب؟ یتھ چھُ پلستر کرنے، یتھ چھِ باقٕے چیٖز کرنے، شیٖشہٕ لاگنے، شیٖشہٕ چھِ شاید لٲگمٕتۍ، شیٖشہٕ چھِس لٲگِتھ، پلستر چھُس کرنے۔ ہاں، قرضہٕ تہِ چھُس، پلستر تہِ کرہوس، قرض تہِ والہوس نکھٕ، والہوسا؟ والہوسا؟ ییٚمِس یہِ طاقت، سُہ کرِ مسجد شریفس معاونت، ییٚمِس یہِ طاقت آسہِ۔ أقول قولي هذا، أستغفر الله لي ولكم سائر المسلمين.